السلام علیکم ورحمۃ اللہ وبرکاتہ. محترم سجاد انقلابی صٲب، أسۍ حظ چھِ تَتھ سماجس منٛز روزان ییٚتہِ ہر کٲنٛسہِ اِنسانَس پٔر ڈے چھِ جناز پٮ۪وان وٕچھِنۍ، مگر اَسہِ حظ کوٚر اَکھ چیٖز اوٚبزٔرٕو ییٖتہن ؤرِیَن کہِ یِم قبرٕ کھنَن وٲلۍ چھِ آسان، قبرٕ کھنَن کھنَن اَسان جوک مذاق غٲبت بیز اوقاتَن اَندَر بدکلٲمی تہِ کَران. تُہۍ ؤنۍ تو حظ، یُس قبرِ ہُنٛد فریاد چھُ تۄہہِ لیوٗکھمُت ییٚتہِ یَتھ مرگُزارَس منٛز، یا یۄس قبر وٕچھِتھ أکِس اِنسانَس موت یاد گژھِ ہا پیوٚن، عبرت گژھِو لَبُن، تٔتی حظ چھِ أسۍ آز وٕچھان مُسلمان قبرٕ کھنَن وٲلۍ پانہٕ ؤنۍ مذاق ٹھٹھٕ تہٕ بدکلٲمی کَران. اَسہِ بوزنٲیتو حظ یُس تۄہہِ قبرِ ہُنٛد فریاد چھُ لیوٗکھمُت، سُہ بوزنٲیتو اَسہِ، سُہ واتناوہو أسۍ تِمَن لُکَن تامَتھ تہٕ خاص کر بیٚیہِ پانَس تامَتھ، دِو أسۍ واپَس یِمو اِسلامَس کُن، دِو اَسہِ پوٗرٕ پٲٹھۍ دیٖن اِسلام سَمٕجھ تَرِہو. دَپان قبر، دَپان کِرٛہِنۍ چھِ آز دِلہٕ سٮ۪ٹھاہ مۄیت مےٚ نِش اَنَن وٲلۍ، کِرٛہِنۍ چھِ آز دِلہٕ سٮ۪ٹھاہ مۄیت مےٚ نِش اَنَن وٲلۍ، تَوَے چھِ منٛز گِلہٕ سٮ۪ٹھاہ تِتھی چھِ منٛز کھَنَن وٲلۍ، کِرٛہِنۍ چھِ آز دِلہٕ سٮ۪ٹھاہ مۄیت مےٚ نِش اَنَن وٲلۍ، تَوَے چھِ منٛز گِلہٕ سٮ۪ٹھاہ تِتھی چھِ منٛز کھَنَن وٲلۍ. قبر کَرَن فریاد، قبر پنٛنِس اَتھ فریادَس اَنٛدَر وَنان، دَپان تۄہہِ چھو خبر بہٕ چھَس قبر، بہٕ چھَس دِوان عملہِ ساتھ، نہ چھُو مےٚ نِش بوٚڑ تہٕ لۄکُٹ، نہ چھو مےٚ نِش ذات پات، تۄہہِ چھو خبر بہٕ چھَس قبر، بہٕ چھَس دِوان عملہِ ساتھ، نہ چھُو مےٚ نِش بوٚڑ تہٕ لۄکُٹ، نہ چھو مےٚ نِش ذات پات. دَپان کانٛہہ چھُ زینان، کانٛہہ چھُ ہاران، دورِ دُنیا آیہِ کۭتۍ، کٲنٛسہِ گۄلاب کٲنٛسہِ تٮ۪نٛگَل، یِم چھِ آسان یورَے سۭتۍ، کانٛہہ چھُ زینان کانٛہہ چھُ ہاران، دورِ دُنیا آیہِ کۭتۍ، کٲنٛسہِ گۄلاب کٲنٛسہِ تٮ۪نٛگَل، یِم چھِ آسان یورَے سۭتۍ. دَپان بہٕ وٕچھِتھ گوٚژھ آدمَس پَتہٕ بیٛاکھ عالم یاد پیوٚن، تَتھ چھِم کَران سٲری سٔمِتھ وازوانُک کھیوٚن تہٕ چیوٚن. دَپان قبر، دَپان تیٚلہِ ٲسۍ مےٚ نِش پرٛین یِوان پنٛنہِ رنٛگُک روے ہٮ۪تھ، شیٖتہٕ ؤرِش وٲنٛس آیِم کرٛہنہِ بَسمُک موے ہٮ۪تھ. دَپان تیٚلہِ ٲسۍ مےٚ نِش پرٛین یِوان پنٛنہِ رنٛگُک روے ہٮ۪تھ، شیٖتہٕ ؤرِش وٲنٛس آیِم کرٛہنہِ بَسمُک موے ہٮ۪تھ. دَپان بہٕ چھَس اَکہِ عالمُک شام، بیٚیہِ صُبحُک آفتاب، گاشی تٔش نیرِ یَس میٛانٮ۪ن سوالَن ہُنٛد جواب، بہٕ چھَس اَکہِ عالمُک شام، بیٚیہِ صُبحُک آفتاب، گاشی تٔش نیرِ یَس میٛانٮ۪ن سوالَن ہُنٛد جواب، غٲفِلا میٛٲنی فِکِر ہیٚژمٕژ نہٕ ییٚمہِ آسی مَٹی، تٔمِس کیُتھ چھَس تیُتھ عذابا صرف خالَس اَنہِ گٹی. دَپان ییٚتہِ نہٕ اَتھٕ وَتھ بادشاہَن، ییٚتہِ چھِ عبرت خۄدرَہَن، ییٚتہِ نہٕ اَتھ وَتھ بادشاہَن، ییٚتہِ چھِ عبرت خۄدرَہَن، پیوٗر تھوٚو ہیٚم سنٛگہِ مرمر ناو لیٖکھِتھ تھوٚد پَہَن. دَپان قبر، دَپان کِرٛہِنۍ چھِ آز دِلہٕ سٮ۪ٹھاہ مۄیت مےٚ نِش اَنَن وٲلۍ، تَوَے چھِ منٛز گِلہٕ سٮ۪ٹھاہ تِتھی چھِ منٛز کھَنَن وٲلۍ، کِرٛہِنۍ چھِ آز دِلہٕ سٮ۪ٹھاہ مۄیت مےٚ نِش اَنَن وٲلۍ، بے شک تَوَے چھِ منٛز گِلہٕ سٮ۪ٹھاہ تِتھی چھِ منٛز کھَنَن وٲلۍ. باوہن یِم میون عالم، باوہن یِم میون عالم، تِم گٔژھۍ آسٕنۍ وَنَن وٲلۍ، باوٕ یِمن حال پَنٕنۍ، تِم گٔژھۍ آسٕنۍ سَنَن وٲلۍ، باوہن یِم میون عالم، تِم گٔژھۍ آسٕنۍ وَنَن وٲلۍ، باوٕ یِمن حال پَنٕنۍ، تِم گٔژھۍ آسٕنۍ سَنَن وٲلۍ. خلقن تہِ زَن پَژھٕے رٲومٕژ، زَن نہٕ کٲنٛسی میٲنۍ زان، وۄرسہٕ لوگُم مستوٗراتو، جوانو لوگ زٲرۍ وان. دَپان شیٖشہٕ محلَس منٛز بِہِتھ آز کُس اَکھا کَرِ ذِکِر میٲنۍ، وَن سجادا یَتھ زَمانَس منٛز تہِ چھا کٲنٛسہِ فِکِر میٲنۍ، شیٖشہٕ محلَس منٛز بِہِتھ آز کُس اَکھا کَرِ ذِکِر میٲنۍ، وَن سجادا یَتھ زَمانَس منٛز تہِ چھا کٲنٛسہِ فِکِر میٲنۍ. دَپان چشمو وٕچھُتھ پرٛٮ۪تھ کانٛہہ مَران، پانو کینٛہہ ما ہران چھُکھ، چشمو وٕچھُتھ پرٛٮ۪تھ کانٛہہ مَران، پانو کینٛہہ ماہران چھُکھ،
دوکھو دوکم شوخ چھ ہران پتو بوچن کھران چھک چشمو وچھت پریت کام مران پانو کی ماہران چھک دوکھو دوکم شوخ چھ ہران پتو بوچن کھران چھک جزاکم اللہ خیر